ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، لا يضر الله شيئا إلا نفسه. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: قد تؤثرون الحياة الدنيا والآخرة خير وأبقى. اللہ تعالیٰ سٕنٛدِ حمد و ثنا، تعریف و تمجید، شکر و سپاس لائق و زیبا رب کائنات سٕنٛدِ ذاتِ اقدسس اکھ، یُس سون پالن ہار چھُ، یُس سون خالق و مالک چھُ۔ بے شمار درود و سلام ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ واتنٲوِتھ پروردگار بر ذات مقدس مطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، عید الفطر کِس موقعس پٮ۪ٹھ، یہِ چھُ سانہِ خٲطرٕ خوشی، یہِ چھُ سانہِ خٲطرٕ مسرت۔ مگر میانیو رفیقو، میانیو شفیقو، خوشی چھِ آسان زٕ قٕسم، اکھ گٔے عارضی خوشی، بیٛاکھ گٔے دائمی خوشی۔ یس تہِ دُنیہٕچ کانٛہہ خوشی چھِ آسان، مُسلمانس دُنیہٕچ کانٛہہ تہِ خوشی ٲسِن، سۄ چھِ آسان وقتی خوشی، سۄ چھِ آسان عارضی خوشی، سۄ چھَنہٕ آسان دائمی خوشی کینٛہہ۔ اور مُسلمانس ییٚلہِ اللہ تعالیٰ خوشی دی، آخرتٕچ خوشی، ییٚلہِ مُسلمانس بشارت دی، آخرتٕچ بشارت، ییٚلہِ مُسلمانس کامیٲبی دی، آخرتٕچ کامیٲبی، ییٚلہِ مُسلمانس سرخرو کَرِ آخرتس اندر، ییٚلہِ مُسلمانس عزت دی آخرتس اندر، سۄ گٔے دائمی خوشی۔ اور دُنیہٕچ عارضی خوشی گژھو أسۍ، یعنی یِم گژھو أسۍ صرف کرٕنۍ آخرتچہِ خوشی پٮ۪ٹھ۔ تُہۍ گژھِ سمجھ یُن، یِم دُنیہٕچ خوشی گژھو أسۍ آخرتچہِ خوشی پٮ۪ٹھ کرٕنۍ صرف۔ توے آو وننہٕ، "لیس العید لمن لبس الجدید"۔ عید نسا چھِ تٔمِس، خوشی نسا چھِ تٔمِس، یعنی ییٚمۍ لباس لوگ زیبہِ پٮ۪ٹھ واریاہ بہتریٖن لباس۔ حالانکہ یہِ چھُ سنت رسول اللہ، مگر یُس مقصد، یُس کامیٲبی ہُنٛد راز چھُ، کامیٲبی آخرتٕچ، سۄ گٔے خوشی آخرتٕچ۔ اور وننہٕ آو علی رضی اللہ تعالیٰ عنہس متعلق یی کہِ یِم ٲسۍ ونان، "لیس العید لمن لبس الجدید"، عید چھَنہٕ تٔمِس، یعنی ییٚمۍ پوشاک لوگ بہتریٖن، ولکن العید لمن خاف یوم الوعید، بلکہ چھُ خوشی تٔمِس، ییٚمِس خوف روٗد۔ یہِ اوس سبق دِوان اَسہِ ماہِ رمضان۔ خوشی چھِ تٔمِس، ییٚمۍ رِشتہٕ جوڑ رۄبَس سۭتۍ۔ خوشی چھِ تٔمِس، ییٚمۍ ایگریمنٹ کوٚر پروردگارَس سۭتۍ۔ ییٚمِس دَپہِ رۄب، ژےٚ چھے خوشی آخرتٕچ، سۄے چھِ کامیٲبی تہٕ کامرٲنی۔ اور سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ کران بیان، دَپان، "کان احب الدین الیہ ما داوم علیہ صاحبہ۔" تُہُنٛد دیٖن، دیٖن ہسا چھُ سُہ، دیٖن چھِ تَتھ وَنان، عمل چھُ تَتھ وَنان، یَتھ اندر ہمیشگی آسہِ، یَتھ اندر یُس قٲیِم دائم روزِ۔ گوٚو، سۄ چھِ عمل، یَس عمل روزِ ہمیشہِ، ہمیشگی اندر۔ سۄے چھِ کامیٲبی تہٕ کامرٲنی در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم آو کوٚر بیان، فرمووُکھ، "ینظر فی صلاتہ"، رۄب ترٛاوِ قیامت کہِ دۄہ نظر تُہنٛزن نمازن۔ رۄب ترٛاوِ نظر تُہنٛزن نمازن۔ یہِ تہِ خیال آسہِ، ماہِ رمضان درٛاو تہٕ أسۍ کرو نمازن رۄخصت، مگر ضروٗر ترٛاوِ سانٮ۪ن نمازن نظر پروردگار۔ ییٚمِس نماز قٲیِم گٔژھ درست، ییٚمِس نماز گٔے بہتریٖن، یُس نمازِ اندر روٗد دوامس اندر، ییٚمۍ نماز تھایہِ قٲیِم و دائم۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم آو کوٚر بیان، فقد افلح، سُے گوٚو کامیاب۔ تزکیہ کٔمِس گوٚو؟ تزکیہ گوٚو تٔمِس، ییٚمۍ پننِس نفسس کوٚر پٔزی پٲٹھۍ تزکیہ۔ سُے گوٚو کامیاب کامران۔ وَإِنْ فَسَدَتْ فَقَدْ خَابَ۔ ییٚمِس چھُ فقد خاب، سُہ گوٚو خراب۔ سُہ شخص کیٛاہ گوٚو؟ سُہ گوٚو ذلیل و خوار۔ دُنیاہس اندر تہِ آسہِ ذلیل و خوار، آخرتس اندر تہِ کرِ ذلیل و خوار۔ ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، الاستقامة فوق الكرامة، استقامت ہاوٕنۍ، ایکٹیویٹیز ہاوٕنۍ، ہمیشگی ہاوٕنۍ، اتھ چھِ اکرام کران ذات ذوالجلال حضرت اللہ۔ یہِ چھِ عظیم عبادت کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ تھٲیزیو یاد یِمن پانٛژن دۄہن ہٕنٛدٮ۪ن اندر محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دربارس اندر آو سیدنا سفیان بن عبداللہ ثقفی رضی اللہ تعالیٰ عنہ۔ کُس آو؟ سیدنا عبداللہ بن ثقفی رضی اللہ تعالیٰ عنہ۔ یِمو کوٚر عرض، قل لی فی الاسلام قولا۔ راز مےٚ ؤنِو کانٛہہ نصیحت، مےٚ ؤنِو کانٛہہ سُہ قولا، لا اسأل عنہ احدا، تُہۍ ورٲے گژھِ نہٕ مےٚ سُہ کٲنٛسہِ کُن وَنُن۔ یعنی تِژھ کٔرِو مکمل نصیحت، ہمیشہِ گژھِ مےٚ سۄ نصیحت روزٕنۍ یاد، یا رسول اللہ۔ کیٛازِ تُہۍ چھِو تربیت کران وٲلۍ، تُہۍ چھِو سٲنۍ رہبر کامل۔ یہِ چھُ کران عرض، یعنی سفیان بن عبداللہ ثقفی رضی اللہ تعالیٰ عنہ، محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرموو؟ شارٹ۔ کیٛاہ فرموو؟ پیغمبر کریم صلی اللہ علیہ وسلم فرموس مختصر کلامس اندر، فرمایس، قل آمنت باللہ فاستقم۔ ربس پٮ۪ٹھ اوٚنُتھ ایمان، پتہٕ کر استقامت۔ ربس پٮ۪ٹھ اوٚنُتھ ایمان، پتہٕ ہاو استقامت اور اتھ پٮ۪ٹھ روز ڈٔٹِتھ، وفادار بن رب کائنات سُنٛد، وفادار بن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کیٛاہ چھُ پیغام دِوان؟ ماہِ رمضان پتہٕ ماہِ شوال، یہِ عید الفطر، ییٚلہِ فتح مکہ گوٚو، یہِ تہٕ یہِ آسہِ خیال، مےٚ کٔرۍزیو معاف۔ اَسہِ أنۍ ماز کِلوٗ زٕ ژور، تہٕ أسۍ آز تناوُل کرُن الگ الگ سِنۍ، ٹھیٖک؟ اصل، مگر اصل خوشی کیٛاہ چھِ؟ اصل خوشی کیٛاہ چھِ؟ خوشی چھِ، اَسہِ گژھِ تزکیہ نفس گژھُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اللہ فی عون العبد۔ رب چھُ تٔمِس بندس ساگن، رب چھُ تٔمِس بندس روزان سۭتۍ سۭتۍ۔ ما کان العبد فی عون اخیہ، یوٚتتھ تام بندٕ چھُ ساگن پننِس بٲیِس، یوٚتتھ تام بندٕ چھُ پننِس بٲیِس رفاقت کران، پننِس بٲیِس یعنی بکار یِوان، پننِس بٲیِس نظر گُزر تھاوان، رب تہِ چھُ توٚتتھ تام تٔمِس بندس معاون و مددگار، دوست بنان۔ گوٚو اَسہِ کوٗتاہ چھِ ذمہٕ دٲری یتیٖمن ہٕنٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یتیٖمس اَتھٕ تھوو، یتیٖم کُس گوٚو؟ مگر یُس آسہِ مُستحق، پتھر پیوٚمُت، نتہٕ آسن ییٚتہِ لگ بگ گژھن زیادٕ یتیٖم، یِمن نہٕ مٲلۍ آسن۔ نہ، یتیٖم گوٚو کانٛہہ بۄنٛڈ گٔے نہٕ سۄ، ییٚمِس 6000 آسن پٮ۪نشن، خاندار سٕنٛز، سۄ چھَنہٕ بۄنٛڈ۔ سۄ چھَنہٕ بۄنٛڈ۔ یتیٖم گوٚو نہٕ سُہ، ییٚمِس بینک بیلنس آسہِ خبر کوٗتاہ۔ یتیٖم گوٚو یُس پتھر آسہِ پیوٚمُت پزی۔ مۄنٛڈ گٔے سۄ، یۄس پزی آسہِ حقُک مُستحق۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، یُس یتیٖمس نظر گُزر تھایہِ، یُس یتیٖمس اَتھٕ تھایہِ پٮ۪ٹھ، قیامت کہِ دۄہ آسہِ یِتھ پٲٹھۍ سُہ نزدیٖک جناب محمد رسول اللہ صلی اللہ علیہ وسلم، نزدیٖک آسہِ پیغمبر کریم صلی اللہ علیہ وسلم۔ لہذا رب بیان کران، قد افلح من تزکیٰ، کامیاب، کامران۔ نہ حض، سُہ کٔرِتن ہتہِ لٹہِ ماہِ رمضان، اگر نہٕ تزکیہ نفس گوٚو، اگر تٔمِس سُہ خوف تہٕ بھیم گوٚو رب سُنٛد پٲدٕ، اصل کامیٲبی چھِ ییٚمِس اللہ تعالیٰ سُنٛد خوف گژھِ۔ قد افلح من تزکیٰ، ییٚمِس تزکیہ نفس گوٚو پننہِ زندگی اندر، ییٚمۍ پنُن رشتہٕ جوڑ اللہ تعالیٰ سٕنٛدِس دربارس اندر، اور ییٚمِس خۄش گوٚو آز یتھ ماہِ رمضان پتہٕ رب سمجھاوان تہِ بہٕ وُنہِ اوسُس ونان۔ رب سمجھاوان تہِ تُہۍ چھِو بہتریٖن دۄہ کران برابر، مگر ولتکبروا اللہ علی ما ہداکم۔ درٛایِو عیٖدگاہس کُن، تُہۍ چھِو بیٚیہِ تکبیٖرات پران، رب سٕنٛز کبریٲیی بیان کران۔ سُہ کیٛاہ چھُ؟ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ فتح مکہ سپدیو، ییٚلہِ اَمِچ بشارت آیہِ زِ فتح مکہ، یُتھُے کامیٲبی گوٚو، سُنٛدِ پٮ۪ٹھ زٕ رکعت نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی خوشی چھِ، ییٚلہِ تہِ کانٛہہ خوشی ٲس میلان، تِم ٲسۍ نہٕ بنڈار کران کینٛہہ۔ ییٚلہِ کانٛہہ خوشی ٲس، توے چھِ عیٖد ہٕنٛز خوشی چھِ زٕ رکعت نماز پرٕنۍ۔ دُنیاہٕچ کانٛہہ تہِ خوشی ییٚلہِ میلان ٲس، اور نماز ٲسۍ ادا کران پیغمبر کریم صلی اللہ علیہ وسلم۔ اور رب دپان، "ولتکملوا العدة ولتکبروا اللہ"۔ اور اَمہِ یہِ گِنتی پتہٕ چھُو تۄہہِ رب سٕنٛز کبریٲیی بیان کرٕنۍ۔ علی ما ہداکم، یوٗتاہ تۄہہِ طاقت آسہِ، تیوٗتاہ کٔرِو رب سٕنٛز کبریٲیی بیان۔ لعلکم تشکرون، ولعلکم تشکرون۔ بیٚیہِ چھو تۄہہِ شُکر گُزٲری کرٕنۍ بیان رب کائناتس۔ یہِ کۭژاہ شُکر گُزٲری چھِ؟ ربن دیُت اَسہِ توفیق، ماہِ رمضان کوٚر اَسہِ رٕتۍ پٲٹھۍ احسن طریٖقس اندر۔ یہِ کوٗتاہ چھُ ہر صوٗرتس اندر چھِ اَسہِ شُکر گُزار بنُن در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ اور زیادٕ تُہُنٛد ٹایم چھُنہٕ وۄنۍ کینٛہہ۔ اللہ تعالیٰ کرو بیٚیہِ زارٕ پار تہٕ اللہ تعالیٰ کٔرِن اَز قبوٗل، یور یُن کٔرِن قبوٗل۔ امیٖنہ بانو، یِم چھِ سوزان، یہِ حظ یہِ عبدالرشیٖد ملا صٲبٕنۍ گرٕ واجِنۍ 500 رۄپیہِ عیٖد گاہَس منٛز۔ بیٚیہِ چھِ یہِ حظ یہِ رُخسانہ، یِم تہِ سوزان، یِم تہِ چھِ، یِم رُخسانہ نایکہٕ، یِم تہِ چھِ 1000 رۄپیہِ دِوان، 100 رۄپیہِ دِوان عیٖد گاہَس، 1000 رۄپیہِ دِوان عیٖد گاہَس۔ 1000 رۄپیہِ سوزان چھِ یِم عیٖد گاہَس۔ لہذا کٔرِتھ بہٕ تھاوٕ بیٚیہِ توقع، ییٚمِس بیٚیہِ آسہِ عیٖد گاہ، آز چھُ اَسہِ خصوٗصی تھوٚومُت عیٖد گاہ خٲطرٕ چندٕ۔ ییٚمِس یہِ توفیٖق آسہِ، سُہ یی بیٚیہِ برونٛہہ کُن عیٖد گاہ خٲطرٕ 1000 رۄپیہِ، 400 رۄپیہِ، 500 رۄپیہِ، 2000 رۄپیہِ، 4000 رۄپیہِ، ییٚمِس یوٗتاہ توفیٖق آسہِ۔ رۄب کٔرِنو پننِس راہ و کرمس اندر جاے، رۄب کٔرِنو پننِس راہ و کرمس اندر جاے۔ یور یُن تھٲوِنو قبوٗل پروردگار۔ تبلیغ چھِ أسۍ بار بار بوزان، واز چھِ أسۍ بار بار بوزان، اور یہِ چھِ آسان مجلس دعا کرنٕچ، اور بیٚیہِ یِم حالات اَسہِ وٕنکیٚس درگور حالات چھِ، مےٚ چھِ کرٛہُن مازَس أنٛدرۍ کِنۍ واللہ صحیح۔ منافق چھِ تٔمِس مُسلمان، تٔمِس چھِ نفاق أمِس سُنٛد داغ آسہِ مُسلمانَن۔ مُسلمان اگر مشرقُک آسہِ، مغربہٕ کِس مُسلمان سُنٛد گژھٮ۪س داغ آسُن، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ اَسہِ چھُ واریاہ، اگر أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ أسۍ چھِ بے بس پانہٕ، أسۍ چھِ پانہٕ بے بس۔ ربا شام کٮ۪ن مُسلمانن کر پنٕنۍ پردٕ پوشی۔ ربا فلسطین کٮ۪ن مُسلمانن کر پنٕنۍ دستگیری۔ فلسطین کٮ۪ن